bullet. Мой бас эти мес гарри вон. Димой бас эти мес гарри вон. यहां पे मुई नामक चेक जो कि ट्रैक में माने जाते हैं. Kemon. Ya tai kuda dano. Ike putoe bu yemonchu. Maza awan. Gol bro mak kos dilu bahut jane bahut ye thabe karem thaba tha hoye hokchi vishro sar wala hoye kya bala pa na
ییٚلہِ کۄلے گلیشر ڈارٕ کھٔتۍ نہ نہ چھِ پانہٕ وۄنۍ کَتہِ چھُ أڑ کیاہ ہُہ کیٚنٛہہ وۄنۍ بالَس اَپارِ تہٕ بَس یِتُے یِہن یہِ گٲپٲرۍ چھُ نہ یہِ گوٚژھ نیوٗل گژھُن سون مےٚ بالن پے سرحدن ہاے ہاے گژھِ ہاے ہاے گژھِ کُل کوزن تڑپٲونس گہے ہُکہِ ہُہ بال تیجوس گلیشر بہٕ وَسَس بہٕ مگر پَتہٕ گژھ نہٕ واپَس کینٛہہ بٲے ہُہ تُل ژے چھِ 14% بیٹری چارٕج ہہ اَدٕ پَک پَک فوٹو پَک اوڑ تہِ تُل اوڑ وٕنکٮ۪ن نہ چھِ سۄ حالتٕے فوٹو تُلنٕچ وٕچھ وٕنکٮ۪ن وَنہِ مےٚ کانٛہہ آشکہٕ بال پھوٗز مےٚ کَلَس پھوٗزٕس ٹھٲرٕ تَتھ ویٖڈیو تُلٕنۍ تَتھ ٹھٲرٕکھ اچھا فاضِل آپ کو کیا لگ رہا ہے کہ اب ہمیں وشنو سر کے پاس ابھی آدھا گھنٹہ دو گھنٹے لگیں گے تو ہم کوئٹ کر رہے ہیں تو آپ کو کیا لگتا ہے بہت اچھا کیا ہم نے جان بچا لی اپنی واپس اتنی بسا کھاس Thank you.
بیک کوٚر سلو وَن کرشنا سر نہ